اعتکاف خٲطرٕ چھُ بُنیٲدی شرط 20مہِ تٲریٖخ، 20 رمضان، آفتاب لوسنہٕ برونٛہہ برونٛہہ گژھِ اعتکاف وول بنیتِ اعتکاف مسجد منٛز آسُن ژامُت۔ اگر امہِ دۄہ آسہِ افطارُک وقت 6 بجے 40 منٹ، أمِس چھُ 38 منٹ، 39 منٹ اندر اندر مسجد منٛز بنیتِ اعتکاف آسُن ضروٗری، أمِس چھُ ییٚتھۍ مسجد منٛز افطار کرُن ضروٗری حض۔ اعتکاف وول ہیٚکہِ صرف غسل کٔرِتھ اگر غسل فرض گوس۔ جمعہ خٲطرٕ چھُ حضرت امام مالک رحمہ اللہ نزدیٖک جمعہ خٲطرٕ چھُ سرٛان کرُن وٲجِب، لیکن احنافن نزدیٖک چھُ جمعہ دۄہ سرٛان کرُن سُنت۔ اعتکاف وول ہیٚکہِ نہٕ جمعہ خٲطرٕ سرٛان کٔرِتھ کینٛہہ، اگر کوٚرُن سرٛان، اعتکاف پھُٹ۔ حاجتِ بشری خٲطرٕ ہیٚکہِ نیٖرِتھ، اگر مسجد شریفس سۭتۍ سۭتۍ آسہِ واش روٗم، بہت اچھی بات، چشمِ ما روشن، دلِ ما شاد۔ اگر نہٕ سُہ نظام آسہِ، اعتکاف وول ہیٚکہِ گرٕ گٔژھِتھ حض، سُہ ہیٚکہِ فراغت حٲصِل کٔرِتھ گرٕ گٔژھِتھ، مگر رُکُن چھُس نہٕ کینٛہہ، پکان پکان کرِ کتھٕ پھُٹہِ، پکان پکان کرِ کتھٕ پھُٹہِ، مگر کتھ بوزنہٕ خٲطرٕ، وننہٕ خٲطرٕ اگر رُکیو، اعتکاف پھُٹ۔ اگر اعتکاف وٲلِس آسہِ نہٕ کانٛہہ خدمت خٲطرٕ کٕہٕنۍ نفر، ایسے حالات بھی آتے ہیں۔ اعتکاف وول ہیٚکہِ تِمن فونس پٮ۪ٹھ ؤنِتھ، بتہٕ تھٲیزیو تیار، بہٕ انہٕ پانے بتہٕ، یا سحرِ ہُنٛد انتظام تھٲیزیو، یہِ تھٲیزیو پیک کٔرِتھ، بہٕ نِمہٕ۔ لے سکتا ہے، یِم چھِ بشری تقاضہٕ اور یِم چھِ شرعی تقاضہٕ۔ اعتکاف وٲلِس چھُ مسجد منٛز اکھ مخصوٗص جاے یِوان متعین کرنہٕ۔ یہِ چھُ احادیث شریفو سۭتۍ ثٲبت۔ نبی اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ خٲطرٕ اوس تُرکی خٲمہٕ یِوان باضٲبطہٕ اتھ مسجد نبویس منٛز گنٛڈنہٕ۔ یہِ چھُنہٕ معموٗلی چیٖز۔ ماہِ صیام، مسجد نبوی، سُہ تہِ پسِ پردہ۔ البتہ یہِ اعتکاف وول ہیٚکہِ ہُتھ جایہِ تلاوتِ کلامِ پاک کٔرِتھ، یتھ جایہِ تلاوتِ کلامِ پاک کٔرِتھ۔ اگر باسہِ زنگن ہٕنٛز چھُ واش کڑُن ضروٗری، تِکیازِ زندگی نام ہے حرکت کا اور حرکت میں اللہ نے برکت رکھی ہے، یہِ ہیٚکہِ مسجد منٛز ہُتہِ پٮ۪ٹھ یوٚت تام امی مقصد خٲطرٕ چہل قدمی تہِ کٔرِتھ۔ أمِس چھُنہٕ 4 گنٹن أتھۍ جایہِ بِہُن ضروٗری کینٛہہ۔ خلوت چھُ، تنہٲیی چھُ، دعا چھُ، مناجات چھُ، تلاوت چھُ، نفل چھُ، سنت چھُ، اور یِتھے پٲٹھۍ آرام کرُن چھُ، یِتھے پٲٹھۍ کھیوٚن چیوٚن چھُ، امہِ خٲطرٕ چھُ یہِ جاے مخصوٗص۔ یا اگر دپہِ، بہٕ ہسا کرٕ یتھ جایہِ تلاوت، جٲیزے چھُ۔ وۄنۍ اگر امی وقتہٕ بانگہِ ژاو مسجد شریفس منٛز، ہے، تٔمۍ دوٚپ، اعتکاف وول نہ اوس نہٕ ہُتھ جایہِ کینٛہہ، سُہ اوس ہُتھ جایہِ تلاوت کران۔ یہِ کتہِ چھُ اعتکافس؟ یہِ چھُ غلط فہمی۔ مسجد چھُ سورُے اعتکافٕچ جاے۔ اگر مسجد نٮ۪بر درٛاو بلا عذرِ شرعی اور بلا عذرِ طبعی، أمۍ سُنٛد اعتکاف چھُ پھُٹان حض۔ أمِس چھُ کھیوٚن چیوٚن۔ اعتکاف وٲلِس چھُ اَتی دسترخوان ترٛاوُن، میٖٹِنٛگ گژھِ نہٕ مُتٲثِر گژھٕنۍ کِہیٖنۍ۔